دل کے حال باو رسول نازنین، بمجھ ریزین ہاو رسول۔ ننہ لولو کالو، بدل کے حال باو رسول، بمجھ ریزین ہاو رسول نازنین، سُے سال سونُے مےٚ ژَلہِ ہم زوٗنہِ گرٛون، سُے سال مےٚ ژَلہِ ہم زوٗنہِ گرٛون، جگر دوٚدمُت بہاوس رسول۔ جگر دوٚدمُت بہاو۔ آب پوٗرٕ جایہِ تھاوس، أچھن منٛز مہاجبیٖنس۔ بہٕ پوٗرٕ جایہِ تھاوس، أچھن منٛز مہاجبیٖن۔ وندس لال پایہِ ناز رسول، وندس لال پایہِ ناز رسول نازنین، بدل کے حال باوس رسول۔ بمجھ ریزین ہاوس رسول۔ پروردگار عالمین سون نعت پرُن قبول۔ خدایا، یہِ واتناو ڈٲلۍ بر روضۂ رسول۔ کریما، اَمہِ کے پاسہٕ کر سٲنِس نارس گُلزار۔ تَلہٕ حض اَتھٕ کٔڑِو گۄڈٕ سٲری نٮ۪بر۔ خدایا، سٲنِس نارس گُلزار، کریما، ییٚمہِ جماعت کِس نارس گُلزار۔ خداوندا، از کر سون بخت بیدار۔ رب العالمین، ییٚمہِ جماعتُک بخت بیدار۔ پروردگارا، از دٲدۍ لدن دادٮ۪ن شفا، از مرض دارن مرضن شفا، از قرض دارن قرض ادا۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين۔ اولاً چھِ مےٚ گُزٲرِش، یِم تہِ وٕنکٮ۪ن نٮ۪برٕ کَنۍ بِہِتھ آسن، تِمن سارنٕے چھِ وٕنکٮ۪ن پُرخلوص دعوت یِوان دِنہٕ، تِم اَنن مسجد شریفس اندر تشریف۔ اور ییٚتہِ بوزن قال اللہ و قال رسول صلی اللہ علیہ وسلم، بیٚیہِ گژھن یتھ نورانی تہٕ رحمت چہِ مجلس ہٕنٛدِس رحمتس امیدوار۔ چونکہ ٹائم چھُنہٕ زیادٕ کینٛہہ، علماء کرامو اوٚن تشریف، بیٚیہِ چھِ ییٚتٮ۪ن تشریف آور وٕنکٮ۪ن محترم مفتی طارق صٲب تہِ، کہِ سٲنۍ کیٛاہ مجال چھِ، أسۍ کرو یِمن مفتی صٲبن برونٛٹھ کَنہِ بیان۔ البتہ کما حقہ، یِہُنٛدُے چھُ رسیانہ دیُن آسان، کہِ أسۍ چھِ یِمن برونٛٹھ کَنہِ کُنہِ جایہِ کھڑا گژھان۔ یہِ زٲنِتھ کہِ أسۍ چھِ فخر زانان کہِ أسۍ چھِ پننِس اُستادس برونٛٹھ کَنہِ پران، کہِ اَسہِ گژھِ اَمہِ سۭتۍ حوصلہٕ افزٲیی۔ یِہُنٛدُے چھُ حُکُم آسان۔ اللہ تعالیٰ پوشنٲیِن یِہُنٛد سایہِ۔